بِسْمِ اللَّهِ الرَّحْمَنِ الرَّحِيمِ دِس کلاس فِفتھ سَبجَکٹ ای وی ایس گوٚبرٕ تۄہہِ چھو پَتہ أسۍ چھِ پَران فٔسٹ ایڈ یہِ چھِ پیج نمبر 66 کٔڑِو تُہۍ تہٕ اَتھ پٮ۪ٹھ چھِ اَکھ یہِ ٹاپِک اَکھ اَتھ چھِ ناو وانڈٕس کیٛاہ چھِ ناو اَتھ وانڈٕس وانڈٕس گٔے زخم وانڈٕس گٔے زخم زِ زخم یِژ پٲرۍ لَگَن تِژ پٲرۍ کیٛاہ پَزِ اَسہِ فٔسٹ ایڈ اَتھ کَرُن اوکے ویری آفَن وایِل پٕلیِنٛگ وی ہٲٹ اَوَر سٮ۪لوٕز آن نیٖز اینٛکٕلز ایلبو ایٹسٹرا وَٹ شُڈ وی ڈوٗ اِن سَچ اےٚ سُچویشَن وَنان ویری آفَن اَکثَر چھِ أسۍ گِنٛدان پانَس پانَس زخم دِوان پَنٕنۍ مطلب کوٚٹھٮ۪س چھِ دِوان گۄڈَن چھِ دِوان کھۄنہٕ وَٹَن چھِ دِوان اَسہِ چھِ لَگان زخم چھِ لَگان اَسہِ مطلب گِنٛدان تہٕ وَٹ شُڈ وی ڈوٗ اِن سَچ اےٚ سُچویشَن یِژ پٲرۍ اَسہِ زخم لَگہِ اَسہِ کیٛاہ پَزِ کَرُن ڈوٗز تہٕ ڈوٗ ناٹ ڈوٗز گوٚو مطلب کیٛاہ پَزِ کَرُن واش دَ وانڈ وِتھ کٕلیٖن واٹَر دٮ۪ن کٕلیٖن دَ وانڈ وِتھ این اینٹِسٮ۪پٹِک سُلوٗشَن اوکے واش دَ وانڈ یُس یہِ زخم اِنسانَس لَگان چھِ لَگہِ تۄہہِ کُنہِ ساتہٕ گِنٛدان گۄڈٕ چھِ کَرُن یہِ کٕلیٖن واٹَر سۭتۍ یہِ واش کُس یہِ وانڈ یہِ زخم چھُ کَرُن کٕلیٖن واٹَر سۭتۍ گۄڈٕ واش تَمہِ پَتہٕ کیٛاہ چھِ کَرُن دٮ۪ن کٕلیٖن دَ وانڈ وِتھ دٮ۪ن اینٹِسٮ۪پٹِک سُلوٗشَن تَمہِ پَتہٕ چھِ کَرُن یہِ کٕلیٖن اینٹِسٮ۪پٹِک چھِ آسان سُہ یہِ آیوڈیٖن یا کانٛہہ تہِ تَمہِ سۭتۍ چھِ کَرُن تَمہِ پَتہٕ یہِ واش اوکے تہٕ ڈوٗ ناٹ اَسہِ کیٛاہ پَزِ نہٕ کَرُن کِہیٖنۍ تہِ نہٕ اَتھ دوران کیٛاہ پَزِ نہٕ اَسہِ کَرُن کِہیٖنۍ تہِ نہٕ ڈوٗ ناٹ اٮ۪پلاے اَنی اویِل آر گرٛیٖس آن دَ وانڈ وَنان اَتھ زخمَس پٮ۪ٹھ گژھِ نہٕ ترٛاوُن أڑۍ چھِ ترٛاوان لیٚدٕر أڑۍ چھِ ترٛاوان کیٛاہ تھام یا أڑۍ چھِ ترٛاوان تیٖل شیٖل نہ وَنان زخمَس پٮ۪ٹھ گژھِ نہٕ تیٖل ترٛاوُن نہٕ لیٚدٕر ترٛاوُن نہٕ کانٛہہ دٔلیٖل صرف گژھِ کَرٕنۍ کٲم کٕلیٖن واٹَر سۭتۍ چھُل یہِ گۄڈٕ تَمہِ پَتہٕ اگر اینٹِسٮ۪پٹِک مطلب گٔے سُہ کرٛیٖم یُس زخمَن آسہِ لَگان تَمہِ سۭتۍ چھِ کَرُن یہِ واش بیٚیہِ چھِ سُہ مَتھُن اَتھ تہٕ یِتھ پٲٹھۍ گژھن تِم زخم اَتھ وَنان فٔسٹ ایڈ ہٮ۪کو أسۍ گَرَسٕے منٛز کٔرِتھ وۄنۍ اگر زیادٕ پانَس کانٛہہ زخم مطلب سۄن زخم اوس تِژھ پٲٹھۍ چھِ گژھُن ڈاکٹرَس نِش سِٹِچ خٲطرٕ سِٹِچ مطلب گوٚو کَمہِ خٲطرٕ ٹیبو خٲطرٕ خۄدا رٔچھِن زیادٕ زخم لَگہِ اوکے